مےٚ چھِ گَرِ پانَس منٛز وٕنکیٚس زٕ ترٛےٚ کۄکَر تِم چھِ وٕنکیٚس تہِ بانٛگ دِوان أسۍ ٲسۍ پھیٚرَن لاگان وۄنۍ چھا لاگان کانٛہہ أسۍ ٲسۍ کانٛگرِ دَپان یہِ تہِ ہیٚژٕکھ وۄنۍ وارٕ وارٕ ترٛاوٕنۍ وۄنۍ آیہِ نٔے نٔے سِسٹَم بُلاوَر آیہِ باقٕے چیٖز آیہِ ہیٖٹِنٛگ جاکیٹ آیہِ ہیٖٹِنٛگ ٹرٛاوزَر آیہِ یِم قٕسٕم مۄکلے اگر آز وٕچھو میٛٲنی سِسٹَر یا میٛٲنی وایِف تِم چھِ وَنان اَمہِ سۭتۍ چھِ اَمہِ سۭتۍ گژھان ہَتَک مگر یہِ کٲشُر چھُ یہِ چھُ اَصٕل چیٖز کۄکَر رَٹان اسلام علیکُم ناظرین آپ دیکھ رہے ہیں گڈ مارنِنٛگ کشمیٖر اور میں آپ کے ساتھ زرکا شفیع اگر وادی کشمیر کی بات کرے تو وادی کشمیر میں کئی ایسے ثقافتی اور روایتی کاروبار تھے جو اب دھیرے دھیرے ختم ہونے لگے بات اگر کشمیری بانڈ پتھر کی کرے تل گوان کی کرے یا گرٹ کی کرے یا اگر ہم اپنی ہی کشمیری زبان کی بات کرے جو کہ اب اردو اور انگلش زبان کی وجہ سے تیسرے نمبر پہ چلی گئی ہے کشمیری مرغے یا بطخ کاروبار کی جو کہ کافی بڑی تعداد میں کشمیر میں لوگ کرتے تھے اور ہوتا تھا آج بھی لیکن ہمیں یہ کاروبار دیکھنے کو ملتا ہے لیکن جتنی اہمیت ہوا کرتی تھی لیکن اب جو ہے یہ بھی دھیرے دھیرے اپنی اہمیت کھونے لگا ہے ہمارے ساتھ اس وقت وہ شخص موجود ہے جو ابھی بھی اس کا کاروبار کرتے ہیں سیدھے جانتے ہیں ان سے کیا کچھ کہتے ہیں وہ اس کاروبار کے بارے میں اور کس طریقے سے یہ کاروبار جو ہے دھیرے دھیرے ختم ہونے لگا اور کیا کچھ کرنا پڑے گا جس سے یہ کاروبار کہیں نہ کہیں زندہ کشمیر میں رہے گا شکیل احمد تو چھو بھی کوکر کاروبار کران بالکل کم کم قسمن ہند کوکر یم زن چھو تو چھو کنان کوکرن من چھ لگ بھگ 10 قسم کٲشرین منٛز چھِ زٕ ژور قٕسٕم بیٛاکھ گوٚو وَنراج قٕسٕم تَتھ منٛز تہِ چھِ زٕ ژور قٕسٕم تۄہہِ تُرُے بہٕ یَتھ وَنان چھِ دیسی دیسِیَن منٛز چھِ لگ بگ أسۍ ژور پانٛژھ قٕسٕم اَکُے قٕسٕم چھُ کٲشرٮ۪ن منٛز تِم کۄکَر ٲسۍ أسۍ تَمہِ ساتہٕ پانہٕ رَچھان یِم وٕنکیٚس نیٚبرِم کۄکَر چھِ یِوان یِمَن چھِ ویٚکسیٖن پیٚکسیٖن کَران یِم چھِ مُجرِ صحت یِمَن ٲسۍ تَمہِ ساتہٕ دِوان سبزی ٲسِکھ دِوان مکٲے ٲسِکھ دِوان توٚمُل ٲسِکھ دِوان یِتھٕے پٲٹھۍ ٲسِکھ واریاہ چیٖز دِوان یُس یہِ گَرِ پالنہٕ یہِ کٲشُر کۄکُر اوس تِمَن دۄہَن یِوان گَری پالنہٕ کیٛازِ یہِ پٲداوار چھُ گَرنٕے منٛز درٛامُت یہِ چھُنہٕ مطلب نیٚبرٕ پٮ۪ٹھ آمُت کینٛہہ اَوَے ٲسۍ تِمَن اگرَے ڈاکٹرَس نِش تہِ بٮ۪مار گژھِ ہے تٔمِس تہِ ٲسۍ وَنان دَپان ٲسۍ أمِس دِیِو کٲشُر کۄکَر پوٗتیُک رَس سُہ اوس سَتھ صحتہٕ خٲطرٕ ٹھیٖک کٲشُر کۄکُر یہِ گوٚو کٲشُر کۄکُر تُہۍ تُرُو فِکرِ یہِ گوٚو کٲشُر کۄکُر آرجِنَل کٲشُر اَصلی وجہ چھُ تی یِم کیٛازِ کٔر لُکو کیٛازِ کٔر ایٚوایِڈ کیٛازِ کٔر یِم لُکھ کیٛازِ چھِ یہِ کھٮ۪وان بویلَر چھُ وٕنکیٚنَس 2.5 ہَتھ رۄپیہِ کِلوٗ یہِ چھُ لگ بگ گژھان 550-600 رۄپیہِ کِلوٗ وۄنۍ ما ہیٚکہِ وٕنکیٚنُک مطلب وٕنکیٚنَس چھُ لُکھ یہِ نہٕ گوٚو وٕنکیٚسٕے یوت 5 ؤری 6 ؤری 7 ؤری 8 ؤری 10 ؤری برونٛٹھ یِمن گٔے ریٹ ہاے اَمہِ کِنۍ ہیٚکہِ نہٕ لُکو یہِ کھٮ۪تھ آ وۄنۍ چھُ کھٮ۪وان سُے مطلب کانٛہہ بوٚڑ بِزنِس مین آسہِ بوٚڑ مُلٲزِم آسہِ کانٛہہ مطلب شوقہٕ وول آسہِ کانٛہہ سُہ تھایہِ پَنُن پان بنٛد تہٕ مگر کٲشُر کۄکُر کھیٚیہِ عام لُکھ چھِنہٕ ہٮ۪کان بِچار یہِ کھٮ۪تھ کینٛہہ مطلب تِم ہٮ۪کَن نہٕ 550 کِلوٗوَس دِتھ یا 600 کِلوٗوَس دِتھ اَوَے چھِ تِم کَران پَسنٛد زیادٕ تِم چھِ نِوان بویلَرٕے نیٚبرِمٕے آ یہِ چیٖز اوس زیادٕ یہِ اوس گاوڈَس تہِ دَوا تِمَن دۄہَن بیٚیہِ ٲسۍ تِم گَلرِ نیران برونٛٹھ تَتھ اوس یہِ دَوا کَمبَر دود آسہِ ہے کٲنٛسہِ تَتھ اوس یہِ دَوا مطلب موج بیٚنہِ کوٗر گژھِ ہے خلاص تَتھ اوس یہِ لَگان تٔمِس زیادٕ اوس یہِ لَگان تٔتھۍ تٔمِس ٲسۍ وَنان دَپان ٲسِس نَسا أمِس دِیِو یِہوے کۄکَر پوٗترَس کۄکُر نہٕ کینٛہہ ماز نہٕ کینٛہہ آ تہٕ کٲشرِس کۄکَر پوٗتِس چھُنہٕ ماز تھاوان یہِ اہمیت کہِ تَتھ چھُ تَمیُک رَسٕے چھُ دَوا أسۍ ٲسۍ برونٛٹھ ییٚتہِ کھٮ۪وان ییٚتہِ اوس زٔمیٖن زِراعت واریاہ أسۍ ٲسۍ کٲشُر توٚمُل کھٮ۪وان وۄنۍ ییٚمہِ ساتہٕ زٔمیٖن مۄکلیو زٔمیٖنَن پٮ۪ٹھ بَنے آبٲدی زٔمیٖن مۄکلیو وۄنۍ چھِ اَسہِ نیٚبرِم یِوان توٚمُل أسۍ چھِ یِہوے توٚمُل کھٮ۪وان اَگرَے أسۍ کُنہِ وِزِ کٲشُر توٚملہٕ پاو کھنٛڈ چھِ رَنان أسۍ چھِ دَپان یَڈ گۄبے وجہ چھُ ہُمۍ چھِ اَسہِ جاے رٔٹمٕژ سبزی تہِ چھُ یی اَگرَے أسۍ سبزی کھٮ۪مو ییٚتہِ چھِ اَسہِ دَپیو أسۍ دَپو نَسا أسۍ گٔے أمۍسٕے بٮ۪مار اَسہِ چھِ وۄنۍ نیٚبرِم سبزی گٔمٕژ حٲل یِتھٕے پٲٹھۍ چھُ اَسہِ کۄکرَن تہِ گوٚمُت یی کٲشُر کۄکُر چھُنہٕ ہٮ۪کان کانٛہہ کھٮ۪تھ مطلب آ وجہ کیٛاہ چھُ وجہ چھُ اَتھ گٔے ریٹ ہاے دوٚیِم کَتھ یہِ گوٚو مَزٕ
منزٕ گوٚو یہِ گٲبٕے یہِ کٲشُر کۄکُر. امیُک اوس نہٕ مطلب پٲداوارا تیوٗت کینٛہہ. نہ لُکو ترٲے پَتہٕ یِم شوق گٔے پَتہٕ کَم. یِم ٲسۍ پَتہٕ مطلب پرانہِ آسہٕ مطلب دید صٲب آسہِ پرانہِ پرٲنۍ بُزرگ ٲسۍ یہِ شوق اوس تِمنٕے. تِمن اگرے بَتہٕ پھوٚل ہُرے گرِ تِم ٲسۍ نہٕ ژھٕنان دٲرِتھ کینٛہہ. تِم ٲسۍ تراوان بَتکَن, تِم ٲسۍ تراوان کۄکرن. یہِ نہٕ سٲنۍ پٲٹھۍ نارٮ۪ن منٛز چھکو ہونٮ۪ن تراوو تِم ٲسۍ نہٕ یہِ کران کینٛہہ. أسۍ ٲسۍ پھیرن لاگان, وۄنۍ چھا لاگان کانٛہہ؟ أسۍ ٲسۍ کانٛگرِ تَپان, یہِ تہِ ٲسٕکھ وۄنۍ وارٕ وارٕ تراوٕنۍ. وۄنۍ آیہِ نٔے نٔے سِسٹم, بٕلاوَر آیہِ, باقٕے چیٖز آیہِ, ہیٖٹِنٛگ جاکیٹ آیہِ, ہیٖٹِنٛگ ٹرٛاوزَر آیہِ, یِم قٕسٕم مۄکلے. کٲشُر کَلچَر ہیوٚتُن وارٕ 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 گژھُن. یُس یہِ کۄکُر رَچھُن چھُ, یہِ چھُ واریاہ اَصٕل اَکھ چیٖز. مطلب اگر أسۍ مارکیٹَس منٛز گژھو, درٛوجَر چھُ, اَکھ ہَتھ 30 چھےٚ ٹھُلٹرٛا یِوان. دادی ٲس آسان گَرَس منٛز, تِم ٲسۍ رَچھان یِم کۄکَر اَسہِ. مگر أزکِس زَمانَس منٛز چھُنہٕ یہِ کِہیٖنۍ. اگر آز وٕچھو میٲنی سِسٹَر یا میٲنی وایِف, تِم چھِ وَنان نہ اَمہِ سۭتۍ اَمہِ سۭتۍ گژھان ہَتَکھ. مگر یہِ کٲشُر چھُ, یہِ چھُ اَصٕل چیٖز کۄکَر رَچھُن. مےٚ چھِ گَرِ پانَس منٛز وٕنکیٚس 2-3 کۄکَر, تِم چھِ وٕنکیٚس تہِ بانٛگ دِوان. तो ये थे कश्मीरी मुर्गे और बतख, जिनको आज से 10 साल या 20 साल पहले की बात करें तो लोग बड़े खुशी से खाते थे, शौक से खाते थे. लेकिन अब जो है लोग इसको नहीं खाते हैं, क्योंकि लोग जो है मॉडर्नाइजेशन की ओर जाने लगे और ये जो है इनकी कीमत भी धीरे धीरे बढ़ने लगी. क्योंकि कहा जाता है कि ये इतने ताकती होते थे, इन खासकर ये प्रेग्नेंट लेडीज़ को जो है दिए जाते थे. आगे भी आप तक स्पोर्ट्स पहुँचाते रहेंगे. मैं जरका शफी, कैमरा पर्सन मुफीद हिलाल के साथ.